مۄختصر، کیٛازِ وقت چھُ۔ جناب زہرا کریم یِم دوٗرِ دوٗرِ پٮ۪ٹھ یور آے، زہرا کریم یہِ مجلس قبوٗل گژھنہٕ باپتھ، سون یور یُن قبوٗل گژھنہٕ باپتھ کرو ہدیہ جناب زینب کبریٰ سلام اللہ صلوات۔ خدا تھٲوِو ذٲکرہ سلامت، تٔمۍ دیُت یاد۔ کۭتۍ مُصیٖبت آیہِ حضرت زینب۔ دوٗرِ پٮ۪ٹھ آیہِ یاد کٔرۍ زِ جناب زینب ییٚلہِ باین اوس وَدُن، سۄ تہِ ٲس ژھاے ژھاے وَدان۔ سۄے حالت گٔیَس وٕنکیٚنَس۔ تُہۍ کٔرۍ زِ یاد جناب زینب، مگر کِتھ پٲٹھۍ چھِ مےٚ ٲس سۄ وَنان؟ کران رٲوِیا رِوایتھا مےٚ فقیٖر صٲب، مےٚ دِ حظ سوٗٹ۔ تُہۍ أنۍ زِ مدِ نظر حضرت زینب سُنٛد بوے دود، مدیٖنہٕ، کوفہٕ، شام، اَمہِ بٲے دادِ کپٲرۍ کپٲرۍ لٔج حضرت زینب۔ مےٚ چھَنہٕ پتہ تۄہہِ بیٖٹ وۄنۍ یِوان جناب زینب سٕنٛدِس بٲے دٲدِس کِنہٕ اُستاد ؤتھِتھ ؤنِو۔ دپان چھُ کوے۔ پتھر، دِیِو پتھر۔ ما تھٲیِو اوکُن کھاے۔ جناب زینب۔ ہاے، ہاے۔ ہاے، ہاے۔ جناب زینبس۔ عزادارو کورِ مالیو، ییٚلہِ جناب زینب اتھ پننِس صحنس نِش وٲتۍ، ہاے۔ جناب زینب اتھ ہاے، ہاے۔ اتھ زٔمیٖنس پٮ۪ٹھ ہیوٚت امام جناب زینبن پننِس بٲیِس امام حسینُن ناو۔ ہے، کیٛاہ کوٚر جناب زینبن؟ دِوا تسلی حضرت ہاے۔ زینبس۔ اتھ اوس ناو حسین۔ جناب زینبس پاک، پننِس بٲیِس۔ ییٚلہِ جناب زینبس زٔمیٖنس پٮ۪ٹھ امام حسینُن ناو لیوٚکھ، خبر کیٛاہ تام چھُ جناب زینبس ونُن اتھ ناوس۔ ہاے، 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 ہاے۔ امامت یا رکھنا۔ سلامت أمِس ذٲکِر صٲبَس أمِس پیٚیہِ یاد کہِ جناب زینب اَتھ ناو ییٚلہِ لیوٚکھُن امام حسین اَتھ زٔمیٖنہِ مدیٖنَس منٛز ییٚلہِ ناو لیوٚکھُن، مگر جناب زینبس چھُ کیٛاہ تام پننِس بٲیِس وَنُن۔ دوٚپنَس، بایو، ژٕ قبرِ ووٚتھ۔ ہاے، ہاے، ہاے۔ یِم نیٖرِتھ۔ آمین۔ آمین۔ سالہِ آیندٕ کٔرِن دۄہ اَسہِ بیٚیہِ نصیٖب۔ آمین۔ خداوند، اَسہِ چھِنہٕ طالب آز کربلا تھاوان محفوظ۔ آمین۔ سٲرنٕے مُشکِل کُشا امیر المومنین علیہ السلام وسلم سانٮ۪ن مُشکِلن کر آسان۔ آمین۔ اگر کٲنٛسہِ کانٛہہ مُشکِل، تَتھ مُشکِلس کر سُہ آسان۔ آمین۔ سٲرنٕے بیمارِ کربلا چھُ بیمار، بیمار۔ بیمار ہسپتالس، اَسہِ چھِ اکھ بیمار آمُت، اکھ جوان اکھ چھُ وٕنکیٚنس دِلہِ منٛز۔ الہی خداوندا، تٔمِس سان بہٕ سارے بیمار شفا۔ آمین۔ سٲنۍ پیش آسمان تھاو باسے۔ چون مولوی صٲب تھاو نہٕ باسان سلامت۔ آمین۔ اکھ صلوات۔ فاطمہ زہرا کٔرِو یہِ وۄتھُن قبوٗل۔ آمین۔ اطمینان سان چھِ ییٚتہِ چھِ آسان فاطمہ زہرا حٲضِر یَتھ مجلِسَس۔ اطمینان سان۔ لیکھان تفسیٖر سورہ یوسفس منٛز عٲلمان۔ ییٚلہِ سپُد یوسف باین سۭتۍ روانہٕ، روانہٕ۔ ییٚمہِ ساتہٕ پننیو بایو نیوٗ پانس سۭتۍ، وۄرٕ بایو حضرت یوسف، حضرت یعقوب گوٚو پریشان۔ پتہٕ پتہٕ درٛایس پنٕنۍ بیٚنہِ، أمِس اوس ناو زینب۔ ہے میانہِ بایا، اور مہ نیر۔ زار زار ونان حضرت یوسف سٕنٛز بیٚنہِ۔ ہے بایا، بہٕ وَنہٕ بلایا لگے زوم، اور مہ تہٕ نیر تہٕ۔ حضرت یعقوب پتہٕ پتہٕ پننِس لولہٕ گوٚبرس حضرت یوسفس پکان۔ دوٚپنس، بایا، بنو بایو تھپھ تراوَے۔ بنو بایو تھپھ تراوَے۔ میانہِ بایہِ کیازِ تراوَے نہٕ بہٕ تھپھ؟ وُچھُم خواب گٔیَس بایو، تُہُنٛد دِل وٲتۍ۔ بایو، اصلا۔ بنو بایو تھپھ۔ وُچھُم خواب گٔیَس ذاکرس آمٕژ بیٛاکھ دٔلیٖل۔ دَپان حض بیٚیہِ وَن۔ بیوٗٹھُم خواب گٔیَس۔ دُشمن وَنہٕ بہٕ زُو۔ یِم کٕمو بایو ترٛاوَے بہٕ چھُم خاب گٔیَس۔ بایو، تس آسہِ پیٚمٕژ جنابِ زینبِ کُبریٰ۔ بایو، بہٕ چھُم خاب گٔیَس۔ کۭژاہ پریشان گٔے حضرت یوسف سٕنٛزِ بیٚنہِ۔ سانہِ حال جناب۔ یِتھ کٔنۍ درٛاے جنابِ زینب۔ درٛایَس پتہٕ پتہٕ کران۔ جنابِ زینب درٛایَس پتہٕ پتہٕ کران۔ نَریو سۭتۍ ہٲیتو مہربٲنی کٔرِتھ کٲم۔ پَتہٕ وٕچھو ڈالر۔ درٛایَس پتہٕ پتہٕ کران۔ اَتھ رَچھِ ہٮ۪تھ اَدِ کٔر سوٗدانے۔ ہاے۔ پتہٕ پتہٕ درٛاے جنابِ زینب۔ ہاے، سۭتۍ۔ جنابِ، بہٕ لگہٕ۔ جناب سکینہ سۭتۍ۔ دوٚپنس، بایو، زینبس درٛایاو اکُے۔ أمِس ہسا یُس نہٕ سٕنٛدِ۔ دوٚپنس، بایو، زینبس درٛایاو اکُے۔ ٲسۍ نہٕ بیٚیہِ کانٛہہ، ٲسۍ نہٕ ستھ، یہِ اوس مُصیٖبت، درٛاو جانٕے۔ بایو، مےٚ گوٚم دَگ، ترٛٲیِم اَرداہ۔ مےٚ گوٚو دَگ، ترٛٲیِم ترٛاوَتھ کِتھ پٲٹھۍ کُنُے۔ وَن بیٚیہِ اَکہِ لَٹہِ، وَن بیٚیہِ اَکہِ لَٹہِ۔ ترٛاوَتھ کِتھ پٲٹھۍ کُنُے۔ کِتھ کٔنۍ کوٚر وِدا جناب زینب سلام اللہ؟ مورخ لیکھان، یہِ وِدا اوسا جناب زینب سٕنٛدِ کھۄتہٕ سختر کِنہٕ امام حسینہِ کھۄتہٕ؟ نہ، دپان مورخ، حسین اوس زانان، وۄنۍ چھُ أمِس پننہِ بیٚنہِ ہٕنٛدِ شام گژھُن، وۄنۍ چھُ أمِس کوفہ گژھُن۔ یہِ اوس زانان امام حسین۔ مگر جناب زینب سٕنٛدِ خٲطرٕ اوس وِدا تیوٗتاہ سخت ییٚمہِ ساتہٕ بٲیِس وِدا کران۔ زانان اوس بوے درٛاو واپس یِمہٕ۔ دپان حظ، زینبس تھٲیِو وصیت والسلام، أمۍ دیُتن یاد۔ ییٚمہِ ساتہٕ واپس آو قٲفلہٕ، مدیٖنہٕ ووت جناب زینب، مگر مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ بیوٗٹھ قٲفلہٕ۔ بشیٖر جذبہٕ ووٚنُن بیمارِ کربلاہن۔ دوٚپُس، اے بشیٖر، ژٕ گژھ مدیٖنس۔ دوٚپُن، جناب زینب آیہِ شامہٕ پٮ۪ٹھ۔ اے بشیٖر، بیٚیہِ کیٛاہ وَنکھ؟ اے شام کٮ۪ن لوٗکن کیٛاہ وَنکھ بشیٖرا؟ مےٚ دِکھ امام حسینس تام، مےٚ دِ قبر کینٛہہ۔ بیٚیہِ کیٛاہ وَنکھ شام کٮ۪ن لوٗکن؟ جناب زینب گٔیے 18 بٲے ہٮ۪تھ یورٕ۔ اورٕ آیہِ کُنی زٔنی واپس۔ ییٚتہِ کانٛہہ بشیٖر۔ اے، ووٚنمو حظ، زیوٗٹھ ٹایم چھُنہٕ، بہٕ چھُس ذاکر صٲبَس معٲفی منٛگان۔ بس یِم زٕ مِصرٕ وَنہٕ بہٕ جناب زینب سٕنٛدِ ناوٕ۔ کیٛازِ یاد دیُتنم ذاکر صٲبَن، اَتھ مدیٖنُک حال کیٛاہ اوس، یہِ زانہِ جناب زینب۔ ییٚمہِ ساتہٕ مدیٖنہٕ پیوٚو، لوٗکو بوٗز، جناب زینب چھِ آمٕژ، بیمارِ کربلا چھِ آمٕژ۔ بشیٖر وَنان، بشیٖر، دَپان، بہٕ تہِ درٛاس مدیٖنہٕ کٮ۪ن لوٗکَن سۭتۍ۔ بہٕ اوسُس گُرِس پٮ۪ٹھ، مگر بہٕ تہِ ووٚتھُس گُرِ پٮ۪ٹھ بۄن۔ ساروی لٲگۍ سیاہ پَلو مدیٖنہٕ کٮ۪ن لوٗکو۔ دَپان، ییٚمہِ ساتہٕ جناب زینبَس نِش وٲتۍ، وَسُن۔ پہچانَکھ جناب زینب کِہیٖنۍ۔ أنٛدۍ أنٛدۍ جناب زینب سلام۔ دَپس یا زینب، اکھ دما ژےٚ بیٚیہِ شوٗژ باین۔ پتہٕ کیٛاہ چھُس وَنان؟ بے نِشانٕے۔ اِمام حسین۔ زینبا، ہے، اَسہِ ہاو نا پننِس بٲے سُنٛد تہِ نِشان۔ کینٛہہ نِشان ہاو نا۔ نہ، روزُکھ نا اَتہِ جنابِ۔ کیٛاہ ووٚن جنابِ تٔمۍ؟ مےٚ چھُنہٕ باسان وۄنۍ بیٚہہِ کانٛہہ پتھر۔ وۄنۍ بیٚہہِ نہٕ کٕہٕنۍ پتھر۔ بس یہِ اکھ دِژ چھُ وَنُن۔ کیٛاہ زانہِ حال جنابِ تٔمۍ سُنٛد۔ کیٛاہ کوٚر جنابِ؟ زینبا، اکھ نِشان ہاو نا یِمو۔ جنابِ زینبن کیٛاہ کوٚر؟ اوٚڑ نیٖم زینبن خوٗنہِ جام۔ کیٛاہ کوٚر؟ کِتھ پٲٹھۍ ووت؟ بیمارِ کربلا کِتھ پٲٹھۍ ووت؟ بہٕ کیٛاہ مدیٖنہٕ کٮ۪ن جواب یِم ٲسۍ بوزان ہِراوِ یَتھ منٛز آسان بٮ۪مار، بٮ۪مار دار۔ پننہِ پننہِ جایہِ تُلو سٲری نَرِ۔ کیٛاہ حال آسہِ ییٚمہِ ساتہٕ اَتھ مدیٖنَس منٛز بٮ۪مارِ۔ دَپان وۄنۍ گوٚو سُہ بنٛدوان ہُنٛد سردار۔ رٮ۪تن بیمارِ کربلا سٕنٛدِ ڈۄکہِ مٔتۍ پانو سُہ بوٚنوَن ہُنٛد سردار۔ بوٚنوَن ہُنٛد سردار۔ مدیٖنہٕ کٮ۪ن لُکن کیٛاہ جواب دپکھ پانو؟ سُہ بوٚنوَن ہُنٛد سردار۔ ووت مدینس پتہٕ شورا۔ اما ییٚلہِ سٲری مدیٖنٕکۍ لوٗکھ، وۄنۍ بوٗزِو نا، کِتھ پٲٹھۍ کوٚر جناب زینب سُہ۔ پتہٕ اوسُکھ نا سۄے ہاوان۔ آسہٕ بُتھِ بُتھِ وٕچھان بیٖبن ہاشمی زنانے۔ آسن تِم بیٖبن۔ ایا کانٛہہ اوسُس نہٕ مدیٖنٕچ۔ دوٚپنکھ، لِلا ہوے تو مۄکھ أتی ترٛوو مرکان۔ لِلا ہوے تو مۄکھ۔ دوٚپنکھ، فریاد دِوان، اے بیٖب زینب تہٕ اُمہِ کُلثوم کم چھو درٛامٕژ؟ اما کِتھ پٲٹھۍ آیکھ جناب زینب؟ یِم شامٕکۍ زنجیٖر، کِتھ پٲٹھۍ آیکھ أسیٖر جناب زینب؟ کیٛاہ اوس کران؟ ذٲکِر ونان، دپان وۄنۍ بو، تِمن زخم اتھن کھۄرن، تِمن زخم۔ جناب زینب، اما کیٛاہ اوس کران؟ دپان محبو، تِم آسہٕ دۄکھ ژھیٚنمژٕ، تِم آسہٕ دۄکھ۔ تَمہِ ساتہٕ سپُد برپا قیامت۔ ییٚلہِ دوٚپنکھ، بوے گٔیَس بیٖبی زینب۔ بیٖبی آسمانَے۔ کھوٚژُس ہٮ۪تھ سر۔ بوے صاحبو دربارو، یزدُن دار۔ کیٛاہ اوسُکھ وَنان ییٚلہِ یزدُن دربار کھٔژ؟ دوٚپنکھ، مدیٖنہٕ چٮ۪ن زنانن وَنان جناب۔ دوٚپنکھ، بیٖبو، بہٕ کَس ہٮ۪کہٕ ؤنِتھ آمے بٔنِتھ کیٛاہ؟ اے جناب زینب، جواب ونان مدیٖنہٕ چٮ۪ن زنانن۔ دوٚپنکھ، کَس ہٮ۪کہٕ ؤنِتھ، بٔنِتھ کیٛاہ؟ بسم اللہ۔ الہی خداوند، یتھ مجلس سۭتۍ پنٕنۍ رحمت۔ آمین۔ مجلس کرُن مجلس بابرکت۔ آمین۔ حاضرین حاجات روا۔ آمین۔ صاحب نظر نیاز کر قبول۔ آمین۔ ظلم تہٕ ظالم کر دفع۔ یا اللہ۔ سون ظلم کر دفع۔ یا اللہ۔ امہِ وقت ظلم کر دفع۔ یا اللہ۔ حسین ظلم کر دفع۔ یا اللہ۔ بیمارن بخش شفا۔ آمین۔ تِمو چھِ دعا کوٚرمُت، یا اللہ۔ متوقع دعا چھِ خداوندا یور آمٕتۍ چھِ اُمید سان۔ خداوندا سارنٕے حاجات روا۔ آمین۔ یۄس یہِ مطلب چھِ تَس تھاو روا۔ آمین۔ اسلامس پٮ۪ٹھ فتح تَس عطا۔ آمین۔ اسلامی بانی کار مُفتی علماء دین تھاو باصحت باسلامت۔ آمین۔ رہبری معظم تھاو باصحت باسلامت۔ یِم زَن اسلامی مجاہدین لڑان اسلام خٲطرٕ تِمن گژھِ فتح ظفر عطا۔ یۄس یہِ مطلب چھِ تَس تھاو روا۔ بر محمد و آل محمد صلوات۔ أچھ وۄنۍ زنان۔ یِمن دوستارن یِم اپٲرۍ۔ یِم آبرِ بہار زن وزان۔ یِمن کھورن چشمو۔ یس کرِ احسانَے سان ژھٹہِ نالو، سُے ژھٹہِ نالو۔ اندرو اسرار آسہِ۔ اسرا آسہِ تس دِلس۔ خدا تھٲینو سارنٕے اسلامس سۭتۍ۔ گرِ چھِ درٛامٕتۍ عاشورہ کرنہِ، آز چھُ عاشورہ۔ امام حسین علیہ الصلوۃ والسلامن عاشورہ چھُ برپا۔ آز کرُن اسہِ یتھ رنگیرس منٛز۔ یِتھ پٲٹھۍ یہِ ذٲکِر ونان، دپان محبوب سنگ دل۔ امام حسین یو محبوب سنگ دل۔ یتھ مجلس منٛز بیٚیہِ وَنہٕ أسۍ تِمن تۄہہِ۔ دپان محبوب سنگ دل۔ آواز تُلان صف یتھ، یتھ مجلس منٛز یِن امام حسین عزادار، امام حسین دوستدار پنُن گرٕ ترٲوِتھ یتھ مجلس منٛز سنان۔ امہِ اندازٕ یِتھ پٲٹھۍ نَیہِ سَنہٕ روٗد پٮ۪وان چھُ، امہِ اندازٕ ہارن اوٚش۔ کمہِ ساتن گگرایہِ ییٚلہِ باقہِ گژھِ۔ امام حسین ییٚلہِ باقہِ گژھِ۔ محبن اوٚش وسہِ۔ امام حسین نین محبن اوٚش وسہِ۔ امام حسین نین محبن اوٚش وسہِ۔ اَکھ بدل وقت دِمو امام حسین، اَز چھُ عاشورہ۔ امام حسین عاشورہ مناوُن نا۔ ییٚلہِ باقی حظ گژھِ۔ یہِ پوٚر یہِ ذاکر وَنان، فقیٖر زکا۔ کیٛاہ ظُلُم وَنان یہِ ذاکر؟ امام حسین، کربلا کہِ مارٕ چھُ پَتہٕ ذاکر بیان۔ دَپان، محبو، ییٚلہِ کوٚر ظُلمہٕ دِوان۔ امام حسین آل عیال، تمام معصوم خان، ژھرٕ ژھرٕ کران تریش مکان۔ ییٚلہِ کوٚر ظُلمہٕ تہِ واوَن۔ خدایا، ژےٚ چھُے یِہوٚے مظلوٗمی کربلایہِ امام حسین۔ تمام حاضر حاجات مشکل کر آسان۔ آمین۔ تتٮ۪ن چھُ تعالیٰ عزادارن عزادار پٮ۪وان نا۔ امام حسین نبی پاک شاہ عاشق مسافر۔ ییٚلہِ کوٚر ظُلمہٕ تہِ واوَن۔ امام حسینس دپان، ابرٕکۍ پٲٹھۍ کوپیو، ووٚلہس نالو، روٚٹُکھ منٛز میدان قلندرو۔ اما ییٚلہِ امام حسین علیہ الصلوۃ والسلام درٛاو اتھ کوفہٕ لشکرِ کُن، تنہا چھُ، نہ چھُ عباس، نہ چھُ امام وُچھان، کیٛاہ فریاد امام حسین، مرگو سالا پنُن پانو۔ مےٚ چھُ ان کا نام بنام نیک حاجات روا۔ صاحب نظران سٕنٛز نیاز تھٲیِو قبوٗل۔ شفاعت محمد و آل محمد کٔرِو نصیٖب۔ اَسہِ چھُنہٕ صاحب برادر بلا تھا محفوٗظ۔ ییٚمہِ عالم گٔے حاجی دُعا ذاکر وازمن عالم نفس ساتھ۔ علماء دین مجاہدین سٲری کَرو تُہۍ مُبارک۔ سٲنۍ اموات صاف کَرو تُہۍ مُبارک۔ تازٕ ارواح کَرو تُہۍ مُبارک۔ طبی کورِ وول امام حسین علیہ السلام سانہِ کورِ کَرُن دیٖن دُنیا بجا۔ محفوظہ شفیع چھِ جناب صلی اللہ علیہ وسلم۔ مےٚ چھِ وصیت یِم بے اولاد، تِمن کر ییٚتھۍ ؤریَس منٛز اولادِ صالح عطا۔ صاحبانِ زِراعتن کر زِراعت عطا۔ حضرت جی یا أخي آسہِ چون موسیٰ مےٚ یُتھُے عمرِ ہُنٛد حساب خلاص۔ یا نبی۔ مولا صٲب تاجم۔ وُچھُم 30 ساسہِ۔ بسم اللہ، اصل۔ خیر سلامت پَر۔ وَن بیٚیہِ۔ دَپہِ جابر آ جناب۔ دَپہِ جابر یا اکھے پرزنہن اوس دٔچھِنہِ کنہِ قبلہ عالم ماس شاہ محمد ماہِ۔ قرار ہیٚتھ زار کوٚت۔ تام تُلہِ سرٕ پٮ۪ٹھ امان۔ امام۔ کلہٕ کوٚٹ موٗد آفتاب۔ صلوات پٔرۍتو۔ بس شانِ حیدر کرار، شیر جوان، مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ پٔرِو آوازِ بُلند صلوات۔ تانۍ ووٚتھ شاہ پار صلوات پران۔ حضرت جبرائیل صلوات پران۔ دوٚپنَس، یا نبی، اے، ژٕ وَنو، نَس یہِ چھُ پَتہٕ وَنان سٲری۔ یہِ چھُ جانہٕ ؤنِو رسول۔ مۄکلایہِ ہیٚنٛدۍ پانو از أسۍ کڑان چھِ۔ نماز، نماز۔ یا زہرا، یہ۔ تہِ گژھم کربلاہس منٛز دربلا۔ تِکیٛازِ یا زہرا۔ بِہِو حظ، بِہِو حظ پتھر، بِہِو حظ پتھر۔ بِہِو پتھر، بِہِو پتھر۔ ہاے۔ یِتھِ مٔہِمہٕ ژٔلِس دۄہ۔ ہاے۔ جناب زینب ونان پننِس بٲیِس، ترٛٲیِتھ منٛز سرِ راہ، کتہِ لارٕ ترٛٲوتھم بٲے دردِلو۔ ہے مگر دوزارو، چھا جوان، چھا حضرت عاص ناوس پٮ۪ٹھ گُزٲرِستان؟ کیٛاہ وَنان جناب زینب؟ حسین۔ بِہِو پتھر، بِہِو پتھر۔ دٔچھُن چھُ دِوان نظر۔ کَرِ کلامو۔ علامو، علامو۔ ہاے۔